ناظریٖن، سٲنۍ گۄنماتھ سیریز منٛز چھُ آز اسہِ تٔمِس شٲعرٕ سُنٛد انتخاب کوٚرمُت، یُس ترٛال مۄنٛگہٕ ہامہِ زامُت اوس۔ أمِس اوس اصلی ناو مقبوٗل بابہٕ تہٕ قلمی ناو اوسُس مقبوٗل امرتسری، تِکیازِ سُہ اوس ہجرت کٔرِتھ امرتسر روزان۔ أمِس اگر گُمنام شٲعر ونو، غلط گژھِ نہٕ۔ أمۍ سُنٛد کلام اوسُکھ مقبوٗل شاہ کرٛالہٕ وٲرۍ سٕنٛدِس کھاتس منٛز ترٛوومُت، مگر خۄداے کٔرِن حاجی محی الدیٖن مسکیٖن سریہِ بٔلِس رُت، ییٚمۍ پننہِ مثنوی یوٗسف زُلیخا منٛز وجہ تصنیٖف أمۍ سٕے مقبوٗل امرتسریَس مُتعلق لیوٗکھ۔ گۄڈُک مسودٕ یُس اوسُم سُہ یوٚتام، دپان مقبوٗل بابا چھُے تٔمِس ناو، تٔمِس خانہٕ چھُ اندر مۄنٛگہٕ ہاما، سُہ کھوٚٹ تٔمۍ روٗد قصہ ناتماما۔ امہِ تل چھُ ننان زِ مقبوٗل امرتسری چھُ مۄنٛگہٕ ہامیُک مقبوٗل بابا اوسمُت۔ مقبوٗل امرتسری کوٚر ناجی منور صٲبن تمہِ ساتہٕ نوٚن، ییٚلہِ 1973 عیسوی منٛز تٕہنٛدِ کلامٕکۍ قلمی نسخہٕ دریافت سپٕدۍ۔ یِمو قلمی نسخو نِش ننیو زِ سُہ چھُ مقبوٗل شاہ کرٛالہٕ وٲرِس برونٛٹھ اوسمُت۔ تٔمۍ چھِ نعتِ شریٖف تہٕ منقبت تہِ لیکھمٕتۍ۔ غزل چھِ تٔمۍ فارسی غزلہٕ کِس ہیئتس منٛز لیکھمٕتۍ۔ تٔمۍ چھےٚ ترٛےٚ مثنوی تہِ لیچھمٕژ، یوٗسف زُلیخا، پہلۍ نامہٕ تہٕ منصوٗر نامہٕ۔ پہلۍ نامہٕ چھُ تٔمۍ 1894 عیسویَس منٛز مُکمل کوٚرمُت۔ أمِس برونٛہہ اوس محموٗد گٲمین تہِ پہلۍ نامہٕ لیوٗکھمُت۔ اُہُنٛد منصوٗر نامہٕ چھُکھ مقبوٗل شاہ کرٛالہٕ وٲرۍ سٕنٛدِس کلامس منٛز خلط ملط کوٚرمُت۔ مُختٔلِف بحرن منٛز لیکھنہٕ آمتٮ۪ن غزلن ہٕنٛدۍ شعر چھِ کٲشرِ ادبُک توٲریٖخ ناوٕچہِ کِتابہِ منٛز یِم دِنہٕ آمٕتۍ، یۄسہٕ ناجی منورن تہٕ شفیع شوقن لیچھمٕژ چھےٚ۔ دمہٕ دم پھیرتو دِلہٕ کِس کعبس، توجہ کرو آن جنابس کُن۔ تھوٚد وۄتھ نجدٕکے ریشہِ لولو، مجنوٗن متہِ درویشہِ لولو۔ معشوق وُچھنُک چھُے نہ تمنا، لٲل چھے حٲضِر نِشہِ لولو۔ مسہٕ چھِوٕ لولہٕ مس دیُتتھم، رسے پٲٹھۍ سۄندرے بوٚمبرو۔ مسا روش روشی کھنا، پوش لاگے گۄندرے بوٚمبرو۔ خستہٕ جگر چھُم کس ونہٕ گرٛاوے، تس میون پیغام نِکھنا کاوے۔ از سون یِکھنا درشُن دِکھنا، فرشس خوشبوٗ ہا وتھراوے۔ 2004 عیسویس منٛز چھُ تُہنٛد کلام ناجی منور مرحوٗمن کلامِ مقبوٗل امرتسری ناوٕ شایع کوٚرمُت۔